السلام علیکم ٹاٹھیو بچو۔ آز ہیٚچھو أسۍ پننِس ہیڈ ماسٹر صٲب سٕنٛدِ ناوٕ درخواست لیکھُن۔ تُہۍ تھٲیِو مےٚ کُن دھیان تہٕ بوٗزِو یہِ درخواست کِتھ کٔنۍ چھِ أسۍ لیکھان۔ مےٚ چھُ یہِ خٲلی جایَن ہٕنٛدِس صوٗرتَس منٛز تُہنٛدِ خٲطرٕ تھوٚومُت لیٖکھِتھ۔ خٲلی جایہِ پُروِو۔ أسۍ چھِ گۄڈٕنٮ۪تھ لیکھان ہیڈ ماسٹر صٲب، گورنمنٹ مِڈل سکوٗل رامپورہ۔ ییٚلہِ تہِ أسۍ درخواست لیکھو، پٮ۪ٹھ کَنۍ چھُ پٮ۪وان اَسہِ تٔمِس صاحبہٕ سُنٛد ناو لیکھُن، ییٚمہِ سٕنٛدِ ناوٕ أسۍ یہِ درخواست لیکھو۔ لہذا کٔرِتھ اَسہِ چھُ ہیڈ ماسٹر صٲب پَنُن، تٔمۍ سٕنٛدے ناوٕ لیکھو أسۍ یِتھ کٔنۍ: ہیڈ ماسٹر صٲب، گورنمنٹ مِڈل سکوٗل رامپورہ۔ جنابِ عالی، میٲنِس ڈیش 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 بٲیِس چھُ ڈیش ڈیش خانٛدر۔ ییٚتٮ۪تھ چھِ مےٚ یَتھ خٲلی جاے تھٲومٕژ۔ میٲنِس مامتٕرۍ بٲیِس چھُ پگاہ خانٛدر۔ ییٚتٮ۪تھ یی یَتھ مامتُر، ییٚتٮ۪تھ یی پگاہ۔ تُہۍ ہیٚکِو یَتھ لیٖکھِتھ پِتُر بوے تہِ، پۄپھتُر بوے تہِ، ماس تہِ، پۄپھ تہِ۔ ییٚمِس سٕنٛدِ ناوٕ خۄش پٲٹھۍ یہِ خانٛدر آسہِ، تٔمۍ سُنٛدُے حساب۔ مثلاً، میٲنِس مامتٕرۍ بٲیِس چھُ پگاہ خانٛدر۔ اَسہِ چھُ ڈیش ڈیش تور سالس گژھُن۔ اَسہِ چھُ سارنٕے بٲژن، ڈیش ڈیشس منٛز چھُ سارنٕے بٲژن تور سالس ڈیش ڈیش گژھُن۔ گوٚو، یَتھ ڈیش ڈیشس منٛز لیکھو أسۍ گژھُن۔ بہٕ ڈیش ڈیش نہٕ پگاہ۔ گوٚو، بہٕ ہٮ۪کہٕ نہٕ پگاہ ڈیش ڈیش یِتھ ڈیش ڈیشس نِش سکوٗل۔ ڈیش ڈیش کٔرۍتوم ڈیش ڈیش دۄہ خٲطرٕ ڈیش ڈیش منظوٗر۔ گوٚو، مہربٲنی کٔرِتھ کٔرۍتوم پگاہ دۄہ خٲطرٕ چھُٹی منظوٗر۔ بۄنہٕ کَنہِ چھِ أسۍ لیکھان پَتہٕ نیاز منٛد، یعنی یُس درخواست لیکھان آسہِ، یُس نہٕ سکوٗل ہیٚکہِ یِتھ کینٛہہ، سُہ لیکھان چھُ پَنُن ناو نیاز منٛد ضامن سبزار۔ کٔژمہِ چھُس پَران؟ جماعت پوٗنٛژِم۔ رول نمبر کیٛاہ چھُ مےٚ؟ رول نمبر 3۔ ییٚمہِ سایڈٕ چھِ أسۍ تٲریٖخ لیکھان، یعنی آز کٔژِم تٲریٖخ چھُ، مےٚ لیوٗکھ یَتھ 12 جُلاے، آز چھُ 12 جُلاے 2021۔ بۄنہٕ کَنہِ چھِ مےٚ اَصلی یِم خٲلی جایہِ تھٲومٕژ لیٖکھِتھ، یعنی یِمَن خٲلی جایَن منٛز چھِ یِم لفظ پٔرٕنۍ: سکوٗل، گژھُن، پگاہ، چھُٹی، پگاہ، مامتُر، سارنٕے بٲژَن، مہربٲنی کٔرِتھ، ہیٚکہِ یا ہٮ۪کہٕ۔ یِمَے الفاظ چھِ یِمَن خٲلی جایَن منٛز پٔرِتھ۔ مےٚ تھٲے یِم لیٖکھِتھ تہِ خٲلی جایَن منٛز۔ تۄہہِ چھُو صرف یاد کَرُن تہٕ پَتہٕ پانَے مَشق اَمِچ بیٚیہِ کَرٕنۍ۔ بہٕ کَرٕ بیٛاکھ اَکھ تعلیٖم یَتھ۔ ہیڈ ماسٹر صٲب، گورنمنٹ مِڈل سکوٗل رامپورہ۔ جنابِ عٲلی، میٲنِس مامتٕرۍ بٲیِس چھُ پگاہ خانٛدر۔ اَسہِ چھُ سارنٕے بٲژَن تور سالَس گژھُن۔ بہٕ ہٮ۪کہٕ نہٕ پگاہ سکوٗل یِتھ۔ مہربٲنی کٔرِتھ کٔرۍتوم پگاہ دۄہ خٲطرٕ چھُٹی منظوٗر۔ نیاز منٛد ضامن سبزار، جماعت پوٗنٛژِم، رول نمبر 3، تٲریٖخ 12 جُلاے 2021۔ یِتھ کٔنۍ ہیٚکِو تُہۍ یہِ درخواست یاد تہِ کٔرِتھ تہٕ بیٚیہِ تھٲیزیو پننہِ کاپی پٮ۪ٹھ یہِ لیٖکھِتھ۔ یِتھ کٔنۍ ییٚمہِ ساتہٕ تہِ تُہۍ پَتہٕ کُنہِ ساتہٕ سکوٗلہٕ منٛز غٲر حٲضِر چھِو بیٚہوان تہٕ پَتہٕ سکوٗلَس ہیڈ ماسٹر سٕنٛدِ ناوٕ یہِ درخواست لیٖکھِتھ، یِتھ کٔنۍ ہیٚکِو تُہۍ پَتہٕ چھُٹی میٖلِتھ۔ بیٛاکھ اکھ تعلیٖم کرٕ بہٕ بیٚیہِ۔ ہیڈ ماسٹر صٲب، گورنمنٹ مِڈل سکوٗل رامپورہ۔ جناب عٲلی، میٲنِس مامتٕرۍ بٲیِس چھُ پگاہ خانٛدر۔ اَسہِ چھُ سارنٕے بٲژن تور سالس گژھُن۔ بہٕ ہٮ۪کہٕ نہٕ پگاہ سکوٗل یِتھ۔ مہربٲنی کٔرِتھ کٔرۍتوم پگاہ دۄہ خٲطرٕ چھُٹی منظوٗر۔ نیاز مند، ضٲمِن سبزار، جماعت پٲنٛژِم، رول نمبر 3، تٲریٖخ 12 جُلاے 2021۔ تہٕ یِم چھِ یِم الفاظ یِم زَن یِمَن خٲلی جایَن منٛز اَسہِ لیٖکھۍ۔ سکوٗل گژھُن، پگاہ چھُٹی، پگاہ مامتُر، سارنٕے بٲژَن، مہربٲنی کٔرِتھ ہٮ۪کہٕ۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ فِکرِ توٚرمُت تہٕ یہِ تھٲیزیو کاپی پٮ۪ٹھ۔ باقٕے وَسَلام۔